وۄنۍ چھِ أسۍ تہِ یِمن حدیثن اندر، سنتن اندر سہل انگٲری زانان۔ اَسہِ تہِ چھِ رفع الیدینس واریاہ سٹایل بنٲومٕتۍ وۄنۍ۔ اَسہِ چھُنہٕ وۄنۍ چِکاری کھسان، أڑۍ چھِ یوٚتُے تام کران وۄنۍ۔ أسۍ تہِ چھِنہٕ سنتس تمہِ آیہِ لول بران کینٛہہ۔ تُہۍ وٕچھِو، پرون اگر کانٛہہ گژھِ، یِم آمیٖن کہِ آمیٖنس پٮ۪ٹھ چھِکھ نٮ۪بر ژھٕنمٕتۍ، رفع الیدینس پٮ۪ٹھ چھِکھ تِمن اتھن گنٛڈ کوٚرمُت۔ آز چھُ اَسہِ یہِ رفع الیدین تہِ وۄنۍ ہتک گژھان۔ برونٛٹھ ٲسۍ سیٖنس پٮ۪ٹھ اتھٕ گنٛڈان، وۄنۍ چھُ وارٕ وارٕ ووٚتھ یہِ اَسہِ تہِ توٗنہِ بۄن۔ یہِ چھَنہٕ سہل کتھا کینٛہہ۔ تۄہہِ آسِوٕ اوترٕ بوٗزمُت، مےٚ ؤنۍ اوترٕ یہِ شیر باغ تہِ یہِ کتھ، ییٚتہِ تہِ ونہٕ بہٕ یہِ کتھ۔ تٔمِس مولویَس چھُ وُنہِ موقعہٕ توبہٕ کرنس۔ ییٚمۍ مولویَن ووٚن، رفع الیدین چلہِ نہٕ وۄنۍ، نعوذ باللہ۔ وۄنۍ ہسا چھِ مارکیٹس منٛز آمٕژ مشیٖن مچھِ مارنہٕ خٲطرٕ۔ مےٚ ؤنِو، یہِ مکھول تہٕ یہِ ٹھٹھٕ کٔمِس کوٚر تٔمۍ؟ یہِ کوٚر تٔمۍ سیوٚد رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ اور رۄب چھُ ونان، "فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ أَنْ تُصِيبَهُمْ فِتْنَةٌ أَوْ يُصِيبَهُمْ عَذَابٌ أَلِيمٌ۔" ییٚمِس مولویَس یِتھ کٔنۍ خۄش چھُ گژھان، ییٚمِس مولویَس یِتھ کٔنۍ خۄش چھُ گژھان، سُہ چھُ اَتھ سنتس انکار کران۔ یہِ محدث فرماوان، کائناتس اندر اگر کانٛہہ چیٖز چھُ، روئے زمینس پٮ۪ٹھ اگر کانٛہہ چیٖز چھُ کمزور، اگر کانٛہہ چیٖز غریٖب چھُ، اجنبی چھُ، سُہ چھُ سنتِ رسول اللہ صلی اللہ علیہ وسلم۔ لیکن أسۍ گژھو سنتن ہٕنٛدۍ وفادار آسٕنۍ۔ تُہۍ وٕچھِو، حدیث مبارک چھُ، رسول اکرمن فرموو صلی اللہ علیہ وسلم، ترٛےٚ شخص چھِ تِم، فرمووُکھ، یِمن کُن نہٕ وٕچھی پروردگار۔ "ثَلَاثَةٌ لَا يُكَلِّمُهُمُ اللَّهُ يَوْمَ الْقِيَامَةِ"، نہ کرِ کلامہٕ یِمن سۭتۍ رب العالمین، نہ وٕچھِ یِمن کُن رب العالمین۔ "وَلَا يُزَكِّيهِمْ وَلَهُمْ عَذَابٌ أَلِيمٌ۔" یہِ فرموو ترٛٮ۪ن شخصن متعلق رسول کریمن صلی اللہ علیہ وسلم، صحیح مسلمُک حدیث مبارک۔ كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. غنیمت زندگی روزیا نہ روزیا، غنیمت زندگی روزیا نہ روزیا، پتہٕ موتٕچ خبر روزیا نہ روزیا۔ پتہٕ موتٕچ خبر روزیا نہ روزیا۔ بہٕ چھُس مسلم کران، چھُس تس عبادت۔ بہٕ چھُس مسلم کران، چھُس تس عبادت۔ خبر چشمن دم روزیا نہ روزیا۔ خبر جسمس دم روزیا نہ روزیا۔ پتہٕ موتٕچ خبر روزیا نہ روزیا۔ نشٲنی چھُس وٕچھان، رۄبن کیٛاہ کیٛاہ چھِ تھٲومٕژ۔ نشٲنی چھُس وٕچھان، رۄبن کیٛاہ کیٛاہ چھِ تھٲومٕژ۔ خبر چشمن نظر روزیا نہ روزیا، خبر چشمن نظر روزیا نہ روزیا۔ پتہٕ موتٕچ خبر روزیا نہ روزیا۔ بہٕ خوابس منٛز گژھان واتن مدینہ۔ بہٕ خوابس منٛز گژھان واتان مدینہ۔ خبر خوابس اثر روزیا نہ روزیا۔ خبر خوابس اثر روزیا نہ روزیا۔ پتہٕ موتٕچ خبر روزیا نہ روزیا۔ بہٕ چھُس دۄہ دِش ونان تس باز اِخنا۔ بہٕ چھُس دۄہ دِش ونان تس باز اِخنا۔ خبر چھا منتظر روزیا نہ روزیا۔ خبر چھا منتظر روزیا نہ روزیا۔ پتہٕ موتٕچ خبر روزیا نہ روزیا۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ، بیٚیہِ سٕنٛدۍ بیش بہا درود و سلام، درود و عظمت حضرت رسول اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ اللہ تعالیٰ سُنٛد بوٚڑ احسان، اکرام چھُ اَسہِ۔ اللہ تعالیٰ چھُ قرآن مجیدس اندر فرماوان، "لقد خلقنا الانسان فی احسن تقویم۔" بحیثیت انسان گژھِ انسان غور و فکر کرُن۔ أسۍ چھِ یتھ رویہِ زٔمیٖنس پٮ۪ٹھ تِم تہِ انسان وٕچھان، یِم سٲنۍ پٲٹھۍ بظٲہِر کھٮ۪وان چھِ، چٮ۪وان چھِ، لیکن یِمن نہٕ تمیٖز چھُ آسان، طریٖقہٕ چھُ آسان، نہ کتھ کرنُک، نہ وتہِ پکنُک، نہ لباسٕکۍ آداب۔ کوتاہ مہربان چھُ ژےٚ تہٕ مےٚ گوٚمُت رب العالمین، ییٚمۍ رب العالمینن اَسہِ عقل چھِ عطا کٔرمٕژ، ییٚمۍ اللہ تعالیٰ ہن اَسہِ سونچ بچار چھُ عطا کوٚرمُت۔ اَسہِ چھُ فکرِ تران، یہِ گوٚو ونٛدُک موسم، یہِ گوٚو رٮ۪تہٕ کالُک موسم۔ ونٛدٕ کِس موسمس متعلق کُس لباس لگہِ، رٮ۪تہٕ کال کِس موسمس متعلق کُس لباس لگہِ، یہِ چھا رۄبہٕ سُنٛد کم احسان اَسہِ پٮ۪ٹھ؟ کۭتیاہ انسان چھِ تِم آسان، تِہُنٛد مول موج پریشان، بیٚنہِ بوے پریشان، یِمن نہٕ تمیٖزٕے، یِمن نہٕ طریٖقٕے، تِم تہِ بظٲہِر انسان۔ وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ۔ اللہ تعالیٰ دَپان، یہِ چھو میٲنۍ مِنت، یہِ چھُ میون احسان۔ بہٕ اوسُس اوترٕ أکِس عالمہِ سُنٛد تقریٖر بوزان۔ پتہٕ چھُ یہِ عالمِ دیٖن اکھ کتھ ونان اتھ اندر، دپان، آز برونٛٹھ 50 یا 40 یا 30 ؤری گوٚو سون نانہِ بُڈِبب جوٚم۔ آز برونٛٹھ 30 ؤری، 40 ؤری جوٚم گژھُن، یہِ اوس واریاہ کینٛہہ زاننہٕ تہٕ ماننہٕ یِوان۔ دوٚپُن، ییٚلہِ یہِ جوٚم گوٚو، یہِ سون نانہِ بُڈِبب ییٚلہِ جوٚم گوٚو، دوٚپُن، أمۍ وُچھ اَتہِ بٹا اکھ، پنڈت جی اکھ، یِہوٚے وُچھُن ژھۄٹہِ قدُک۔ أمِس وُچھُن دستار گٔنٛڈِتھ۔ دوٚپُن، سون یہِ نانہِ بُڈِبَب یُس اوس، حٲج صٲب اوس، أمۍ ییٚلہِ أمۍ پنڈت جی یَس کُن نظر ترٛٲو، أمِس آو اَسُن۔ دوٚپُن، یہِ بَٹہٕ لوٚگُس وَننہِ، ہو مُسلمان صٲبا، ہو کلمہٕ پَرن والیا، مےٚ وَن، ژےٚ کَتھ پٮ۪ٹھ ترٛووُتھ اَسُن؟ اگر آز آسہِ، أسۍ دَپوس، نا، ژٕ چھُکھ بَٹہٕ تہٕ بہٕ چھُس مُسلمان۔ أمۍ دوٚپُس، مُسلمان صٲبا، کلمہٕ پَرن والیا، مےٚ وَن، یہِ اَسُن کَتھ پٮ۪ٹھ ترٛووُتھ ژےٚ؟ مُسلمانَس اوس نہٕ جوابٕے، یہِ وَنہِ ہَس کیٛاہ یورٕ؟ أمِس اوس نہٕ یورٕ جوابٕے۔ اَمہِ پَتہٕ لوٚگُس وَننہِ بَٹَے، دوٚپنَس، ژٕ چھُکھا میٲنِس یَتھ نقشَس پٮ۪ٹھ اَسان کِنہٕ نقاشَس پٮ۪ٹھ اَسان؟ تُہۍ وٕچھِو، اِنسان کوٗتاہ عٲقِل گژھِ آسُن۔ اِنسانَس چھُ اللہ تعالیٰ ہَن عقل کٔرمٕژ عطا۔ اللہ تعالیٰ چھُ اَمی قرآنِ مجیدس اندر فرماوان، الذین یستمعون القول، یِم لُکھ بوزن وٲلۍ آسن، فیتبعون احسنہ، بوزنہٕ پتہٕ آسن رٕتِس پٮ۪ٹھ عمل کران۔ رُت گوٚو تہِ، یہِ قرآنِ مجیدن باوتھ کٔر، رُت گوٚو تہِ، یہِ درٛاو از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیُک صفت گژھِ اِنسانس بوزنُک آسُن۔ یِمن لُکن صفت آسہِ بوزنُک، بوزنہٕ پتہٕ فیتبعون احسنہ، بوزنہٕ پتہٕ آسن رٕتِس پٮ۪ٹھ عمل کران۔ اللہ تعالیٰ چھُ یِتھٮ۪ن لُکن متعلق فرماوان، اولئک الذین ہداہم اللہ۔ یِمے لُکھ حض چھِ تِم، یِہنٛدِس مُقدرس اندر ہدایت لیوٗکھمُت رب العالمینن۔ واولئک ہم اولو الالباب۔ یِمے حض کٔرۍ عقلہِ وٲلۍ بیان رب العالمینن۔ یِم لُکھ بوزن، بوزنہٕ پتہٕ آسن رٕتِس پٮ۪ٹھ عمل کران۔ رُت گوٚو یہِ أسۍ سکریٖنس پٮ۪ٹھ کھالو۔ سکریٖن چھُ قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم۔ عٲلمن، پیٖرن، فقیٖرن یا اِمامن کوٚر کلام، تول بر قرآن سُنت تی چھُ معیارِ صحیح۔ آسہِ ییٚمۍ سٕنٛز وتھ غلط، ہرگز مہٕ زانُن معتبر۔ ٲسِتن تس ریش تسبیح، جُبہِ دستارِ صحیح۔ کتھ چھِ پٔزۍ پٲٹھۍ وزن دار سۄ، یۄس قرآنِ مجیدن ؤنۍ۔ کتھ چھِ وزن دار سۄ، یۄس درٛایہِ از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور رب العالمین تہِ فرماوان، عقلہِ وٲلۍ گٔے تِم، یِم بوزن وٲلۍ آسن، یِم بوزنہٕ پتہٕ رٕتِس پٮ۪ٹھ عمل کرن۔ اور رب چھُ فرماوان، یِمے گٔے ہدایت یافتہٕ، یِمے گٔے عقلہِ وٲلۍ۔ اور امہِ پتہٕ چھُ حدیث مبارک بیان کوٚرمُت حضرت رسول اکرمن صلی اللہ علیہ وسلم۔ أسۍ چھِ رب العالمین سٕنٛدۍ بندٕ۔ بہٕ چھُس یہِ ہمیشہِ یہِ کتھ ونان، اللہ تعالیٰ ہس چھِ أسۍ ٹٲٹھۍ۔ اللہ تعالیٰ ہس چھِ پنٕنۍ بندٕ ٹٲٹھۍ آسان۔ ٹٲٹھۍ کۭتیاہ چھِ أسۍ رب العالمینس؟ عربیس اندر چھِ حکایت اکھ، لڑکہٕ پیوٚو بٮ۪مار، موج چھےٚ شاندس پٮ۪ٹھ۔ ماجہِ ہُنٛد تہٕ نیٚچوِ سُنٛد رشتہٕ، یہِ چھُ عظیٖم رشتہٕ آسان۔ نیٚچو پیوٚو بٮ۪مار، موج چھِ شاندس پٮ۪ٹھ۔ اور اتھ حکایتس اندر چھُ آمُت، وکانت امہ جالسۃ عند رأسہ۔ یہِ موج چھِ أمِس بٮ۪مار لڑکس شاندس پٮ۪ٹھ، لیکن أمِس ماجہِ چھُ چشمہٕ اوٚش وسان۔ موج چھِ پننیو چشمو اوٚش ہاران، کیازِ ماجہِ چھُ محبت آسان اولادس سۭتۍ۔ ییٚلہِ أمۍ لڑکن وٕچھ پنٕنۍ موج ودان، أمۍ کوٚر پننہِ ماجہِ سوال، وہی تبکی۔ اے میٲنۍ شفیق موجہِ، ژٕ کیازِ چھکھ ودان؟ ژےٚ کیازِ چھُے چشمہٕ اوٚش وسان؟ دوٚپنس، فقال لها یا امی لم تبکی علی فراقی۔ میانہِ گوٚبرو، بہٕ چھَس ودان امہِ موٗجوٗب، ژےٚ تہٕ مےٚ کرِ یہِ موت جُدا۔ یہِ موت کرِ ژےٚ تہٕ مےٚ جُدا۔ اتبکی علی فراقی۔ موج چھِ امی ودان، یہِ موت کرِ ژےٚ تہٕ مےٚ جُدا۔ یہِ چھُ زندگی ہُنٛد اختتام۔ أسۍ ہٮ۪کو نہٕ ماجہِ پٔتھٕر پتہٕ کلام کٔرِتھ کینٛہہ۔ موج لٔجِس وننہِ، گوٚبرو، امی چھَس بہٕ ودان، امی چھُ میانیو چشمو اوٚش وسان۔ یہِ لڑکہٕ لوٚگ ماجہِ سوال کرنہِ، یا اما لو یقول اللہ حاسبی ولدک، حاسبی ابنک۔ موجہِ، وۄنۍ کرہا بہٕ ژےٚ سوال، اگر ژےٚ رب العالمین طاقت دی، یہِ لڑکہٕ چھُ وۄنۍ ماجہِ کران سوال، موجہِ، اگر ژےٚ میون رب طاقت دی، دپی، یہِ چھُ چون نیٚچُو، أمۍ چھِ ولادت ژےٚ نِش لوٚبمُت، أمۍ چھُ جنم ژےٚ نِش لوٚبمُت، گژھ سا ژٕ ہے أمِس پانے حساب۔ موجہِ، ژٕ کیٛاہ کرکھ مےٚ سۭتۍ؟ موجہِ، ژٕ کیٛاہ کرکھ مےٚ متعلق فٲصلہٕ؟ موجہِ، ژٕ کِتھ کٔنۍ ہٮ۪کھ مےٚ حساب و کتاب؟ دوٚپنس، گوٚبرا، اگر رب مےٚ یہِ اختیار دی ژےٚ متعلق، بہٕ کرٕ ژٕ جنتس دٲخل بغیر حساب و کتاب۔ ژٕ مےٚ نیٚچُو چھُکھ، ژےٚ مےٚ ولادت چھتھ لٔبمٕژ، بہٕ چھُسی موج شفیق، مےٚ چھُ ژےٚ سۭتۍ محبت۔ اتھ بُنیادس پٮ۪ٹھ بوز ژٕ میون فٲصلہٕ۔ اگر رب مےٚ طاقت دِیہِ، بہٕ کرتھ ژٕ آزاد، بہٕ دِمے ژےٚ موقعہٕ، بہٕ کرتھ ژٕ جنتس دٲخل بغیر حساب و کتاب۔ موجہِ، اتھ کیٛاہ وجہ؟ ژےٚ سۭتۍ محبت۔ موجہِ، اتھ کیٛاہ وجہ؟ ژےٚ سۭتۍ شفقت۔ دوٚپنس، موجہِ، ولہٕ بوز، یہِ گوٚو چون محبت۔ وۄنۍ گوٚو چانہِ کھۄتہٕ چھُ مےٚ سۭتۍ 70 گنہٕ محبت کران حضرت رب العالمین۔ چانہِ کھۄتہٕ چھُ مےٚ زیادٕ رفیق و شفیق غمخوار پنُن رب العالمین۔ أمۍ سٕے رۄبس نِش چھِ أسۍ دوٗریمٕتۍ۔ اَسہِ چھُنہٕ وُنہِ فِکرِ تران۔ اللہ تعالیٰ ہس گژھِ منٛگُن، پروردگارا، مےٚ ہاو شرک شرکچہِ شکلہِ اندر، پتہٕ دِم شرک ترٛاونُک توفیق۔ أسۍ چھِنہٕ حظ دعا منٛگان، اللہم ارنا الحق حقا وارزقنا اتباعہ۔ پروردگارا، مےٚ ہاو یہِ بٲطل بٲطلچہِ شکلہِ اندر، مےٚ ہاو یہِ شرک شرکچہِ شکلہِ اندر، پتہٕ دِم امہِ نِش پتھ روزنُک توفیق۔ کیازِ کُنہِ ساتہٕ چھُ اسہِ تہِ گژھان یِم چیٖز۔ اور بحیثیت مسلمان چھِ أسۍ زانان، اسہِ سۭتۍ چھُ محبت کران حضرت رب العالمین جل شانہ جل جلالہ۔ حدیث مبارک چھُ صحیح مسلمس اندر۔ حدیث مبارک چھُ، وَإِنَّ رَجُلًا لَيَعْمَلُ بِعَمَلِ أَهْلِ الْجَنَّةِ۔ اکھ شخص چھُ دُنیاہس اندر واریاہ محنت کران، واریاہ تگ دو کران، راتھ دۄہ کوٗشش کران، نماز پران، ماہِ رمضان دران، صدقہٕ خیرات کران۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یہِ چھُ جنتس تیوٗت قریب واتان، حتى لا يبقى بينه وبين الجنة إلا شبر۔ فرمووُکھ، أمِس عمل کرن وٲلِس، أمِس کلمہٕ پرن وٲلِس تہٕ جنتس درمیان چھِ صرف فرق روزان اکھ پاو۔ یہِ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو، انسان کوتاہ محتاط گژھِ روزُن، کلمہٕ پرن وول کوتاہ احتیاط گژھِ کرُن۔ فرماوان، شخص چھُ عمل کران، واریاہن لُکن گژھِ کرٛنٛجلہِ کرٛنٛجلہِ آب سارُن۔ کیازِ؟ بقول سفیان ثوری رحمۃ اللہ علیہ فرماوان، البدعة أحب إبليس إليه من المعصية۔ فرماوان، شیطانس چھُ خۄش لگان بدعت بمقابلے گۄناہ۔ کیازِ یہِ بدعت کرن وول چھُ ہابہِ خرگوشس اندر، یہِ چھُ دپان، بہٕ چھُس عبادت کران، یہِ چھُنہٕ بازٕے یِوان، یہِ چھُنہٕ واپسٕے یِوان۔ گۄناہ گار چھُ توبہٕ کران۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلمو، اکھ شخص چھُ روئے زمینس پٮ۪ٹھ تیٖژ عبادت کران، فرمووُکھ، حتى لا يبقى بينه وبين الجنة إلا شبرا۔ جنتس تہٕ أمِس درمیان چھُ فٲصلہٕ صرف اکھ پاو روزان۔ گوٚو، یہِ چھُ جنتس قریب واتان۔ ہنگہٕ منگہٕ چھُنہٕ یہِ حدیث مبارک، انما الاعمال بالخواتیم۔ خٲتمہٕ گژھِ رُت آسُن۔ انسان گژھِ نہٕ دپُن، یہِ چھُس بہٕ کران۔ اور یہِ شخص چھُ تیٖژ عبادت کران، تیٖژ محنت کران، أمِس تہٕ جنتس درمیان چھُ صرف اکھ پاو فٲصلہٕ روزان۔ لیکن حدیث مبارک چھُ، ثم يطأ كلمة يهوي بها 70 خريفا في النار۔ فرموو رحمت وٲلۍ پیغمبر صلی اللہ علیہ وسلمن، اَہنٛزِ زبٲنۍ چھُ تیُتھ کلمہٕ نیران، یہِ چھُ جہنم چہِ وتہِ 70 ؤرین ہٕنٛز مسافت طے کران، اکھ کلام کرنہٕ سۭتۍ۔ بظٲہر چھُ شخص ووتمُت جنتس قریب، لیکن یہِ چھُ تِژھ کانٛہہ کتھ کران، وۄنۍ دٔپِو تُہۍ، نہ حض، یہِ کیٛاہ ونان؟ حدیث مبارک چھُ رفع الیدینس متعلق یا آمین بالجہرس متعلق۔ وۄنۍ ونہِ کانٛہہ، نہ حض، آمین چھُ یا رفع الیدین چھُ منسوخ گوٚمُت۔ أسۍ ونو تورٕ ییٚمِس، ہے نہ، گوٚو کوٚرمُت چھُ حضرت رسول کریمن صلی اللہ علیہ وسلم۔ وۄنۍ چھِ أسۍ تہِ یِمن حدیثن اندر، سنتن اندر سہل انگٲری زانان۔ اَسہِ تہِ چھِ رفع الیدینس واریاہ سٹایل بنٲومٕتۍ وۄنۍ۔ اَسہِ چھُنہٕ وۄنۍ چِکاری کھسان، أڑۍ چھِ یوٚتُے تام کران وۄنۍ۔ أسۍ تہِ چھِنہٕ اَتھ سنتس تَمہِ آیہِ لول بران کینٛہہ۔ تُہۍ وٕچھِو، برونٛہہ اگر کانٛہہ گژھِ، یِم آمیٖنس پٮ۪ٹھ چھِکھ نٮ۪بر ژھٕنمٕتۍ، رفع الیدینس پٮ۪ٹھ چھِکھ تِمن اتھن گنٛڈ کوٚرمُت۔ آز چھُ اَسہِ یہِ رفع الیدین تہِ وۄنۍ ہتک گژھان۔ برونٛٹھ ٲسۍ سیٖنس پٮ۪ٹھ اتھٕ گنٛڈان، وۄنۍ چھُ وارٕ وارٕ ووٚتھ یہِ اَسہِ تہِ توٗنہِ بۄن۔ یہِ چھَنہٕ سہل کتھا کینٛہہ۔ تۄہہِ آسِوٕ اوترٕ بوٗزمُت، مےٚ ؤنۍ اوترٕ یہِ شیر باغ تہِ یہِ کتھ، ییٚتہِ تہِ ونہٕ بہٕ یہِ کتھ۔ تٔمِس مولویَس چھُ وُنہِ موقعہٕ توبہٕ کرنس۔ ییٚمۍ مولویَن ووٚن، رفع الیدین چلہِ نہٕ وۄنۍ، نعوذ باللہ۔ وۄنۍ ہسا چھِ مارکیٹس منٛز آمٕژ مشیٖن مچھِ مارنہٕ خٲطرٕ۔ مےٚ ؤنِو، یہِ مکھول تہٕ یہِ ٹھٹھٕ کٔمِس کوٚر تٔمۍ؟ یہِ کوٚر تٔمۍ سیوٚد رسول کریم صلی اللہ علیہ وسلم۔ اور رۄب چھُ ونان، "فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ أَنْ تُصِيبَهُمْ فِتْنَةٌ أَوْ يُصِيبَهُمْ عَذَابٌ أَلِيمٌ۔" اکھ حدیث مبارک کرٕ بہٕ بیان تہٕ بہٕ کرٕ اختتام۔ حدیث مبارک چھُ، راوی چھُ حضرت انس رضی اللہ تعالیٰ عنہ۔ فرماوان، "كان رجل نصرانيا"، اکھ شخص اوس نصرٲنۍ، "فأسلم"، أمی پوٚر کلمہٕ، أمی کوٚر اعلان، أمی کوٚر اعتراف، "فأسلم وقرأ بقرة وآل عمران"۔ ییٚلہِ یہِ مُسلمان بنیو، وۄنۍ اوس یہِ قرآن پران، سورہ بقرہ پوٚرُن، سورہ آل عمران پوٚرُن، لیکن مُسلمانو یُتُے ہوت کوٚرُن نہٕ، "فكان يخطب للنبي"۔ یہِ بنیو منشی، یہِ بنیو لیکھن وول، یہِ بنیو کاتب وحی۔ وحی ٲس وسان رسول کریٖمس صلی اللہ علیہ وسلمس، لیکھن وول اوس یِہوٚے۔ یُس یہِ نصرٲنۍ مسلمان بنیو، وحی اوس یِہوٚے لیکھان، یِہوٚے اوس کاتب وحی۔ اور حدیث مبارکٕکۍ الفاظ چھِ، فعاد نصرانيا، لیکن اکھ زٕ سورہ مبارک لیکھنہٕ پتہٕ بنیو یہِ بیٚیہِ نصرٲنۍ۔ یہِ آو بیٚیہِ واپس، یہِ گوٚو بیٚیہِ مرتد، یہِ آو بیٚیہِ واپس۔ فكان يقول ما يدري محمد صلى الله عليه وسلم۔ امہِ پتہٕ لوٚگ لُکن وننہِ، لُکو، یہِ محمد عربی صلی اللہ علیہ وسلم ونان چھُ، أمِس ناو چھُ یہِ پنُن کینٛہہ۔ أمِس حض چھُسے بٕے ونان، أمِس یہِ بہٕ یورے چھُس لیٖکھِتھ دِوان، تی چھُ یہِ قومس دِوان۔ أمۍ کٔر گُستٲخی حضرت رسول کریم صلی اللہ علیہ وسلم سٕنٛزِ ذاتِ مبارکس متعلق۔ لوٗکو، أمِس نہ چھُ پنُن کِہیٖنۍ۔ یہِ چھا سہل کتھا رسول کریم سٕنٛدِس سنتس مذاق زانُن؟ نبی رحمتن فرمو صلی اللہ علیہ وسلمو، ییٚمۍ سُنٛد آمیٖن موافق گژھِ، موافقت کرِ ملائکن ہٕنٛدِس آمیٖنس سۭتۍ، غفر له ما تقدم من ذنبه، تہنٛدٮ۪ن گۄناہن کرِ مغفرت پروردگار۔ اسہِ چھُ حتیٰ گژھان آمیٖن کرُن تہِ۔ آمیٖن خٲطرے چھِنہ أسۍ مٔشیٖد الگ بناوان، امی خٲطرٕ کٔڑِکھ، دوٚپُکھ، ہے، ییٚتہِ کرو نہٕ أسۍ آمیٖن برداشت کینٛہہ۔ اور مسلمانو، فرماوان، یہِ شخص لوٚگ لُکن وننہِ، أمِس محمد صلی اللہ علیہ وسلمس چھُنہٕ پنُن کِہیٖنۍ، أمِس چھُس بٕے ونان، إلا ما كتب له، یہِ بٕے ونان چھُس أمِس، تی چھُ یہِ لُکن ونان۔ حدیثٕکۍ الفاظ چھِ، فأماته الله، أمِس دیُت موت رب العالمینن، أمِس دیُت موت رب العالمینن۔ فدفنوه، نصرانیو عیسایو دفنوو یہِ، قبرِ منٛز ترووُکھ۔ فأصبح وقد لكزته الأرض۔ ییٚلہِ یِمو قبرِ منٛز تروو، ییٚلہِ صُبحن نظر دِژٕکھ، یہِ اوس قبرِ نٮ۪بر چھوٚکمُت۔ یہِ کوٚر نہٕ قبرِ قبوٗل، یہِ کوٚر نہٕ زٔمیٖنن قبوٗل۔ کیازِ؟ یہِ چھُ نافرمان، یہِ چھُ بے وفا، یہِ چھُ مخالفت کران حضرت رسول کریمس صلی اللہ علیہ وسلمس۔ یہِ روٚٹُے نہٕ قبرِ۔ أمۍ کٔر مخالفت حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور اَمیُک چھُ اکھ محدث فرماوان، یونس بن عبید محدث فرماوان، ليس شيء أغرب من سنة رسول الله وأغرب منها من يعرفها۔ کائناتس اندر اگر کانٛہہ غریب چیٖز چھُ، اگر کانٛہہ اجنبی چیٖز چھُ، سُہ چھُ سنتِ رسول اللہ۔ ییٚمِس مولویَس یِتھ کٔنۍ خۄش چھُ گژھان، ییٚمِس مولویَس یِتھ کٔنۍ خۄش چھُ گژھان، سُہ چھُ اَتھ سنتس انکار کران۔ یہِ محدث فرماوان، کائناتس اندر اگر کانٛہہ چیٖز چھُ، روے زٔمیٖنس پٮ۪ٹھ اگر کانٛہہ چیٖز چھُ کمزور، اگر کانٛہہ چیٖز غریب چھُ، اجنبی چھُ، سُہ چھُ سنتِ رسول اللہ صلی اللہ علیہ وسلم۔ لیکن أسۍ گژھو سنتن ہٕنٛدۍ وفادار آسٕنۍ۔ تُہۍ وٕچھِو، حدیث مبارک چھُ، رسول اکرمن فرموو صلی اللہ علیہ وسلم، ترٛےٚ شخص چھِ تِم، فرمووُکھ، یِمن کُن نہٕ وٕچھی پروردگار۔ ثلاثة لا يكلم الله يوم القيامة، نہ کرِ کلام یِمن سۭتۍ رب العالمین، نہ وٕچھِ یِمن کُن رب العالمین، ولا يزكيهم ولهم عذاب أليم۔ یہِ فرموو ترٛٮ۪ن شخصن متعلق رسول کریمن صلی اللہ علیہ وسلم، صحیح مسلمُک حدیث مبارک۔ ترٛٮ۪ن شخصن سۭتۍ نہ کرِ کلام، نہ وٕچھِ رب العالمین، نہ کرٮ۪کھ پاک و صاف، بلکہ کرٮ۪کھ عذاب الیمس اندر دٲخل۔ گۄڈنیُک شخص چھُ، یۄس تۄہہِ پام چھِ دِوان اَسہِ، یۄس اَسہِ پام چھِ لُکھ دِوان، یِمن چھُ یزار ژھۄٹان۔ حقارتو ونان، حقارتو۔ خۄش ٲسۍزیو گژھان باخۄدا۔ یِنہٕ اتھ بُنیادس پٮ۪ٹھ یزار بۄن وٲلِو، یزارس کٔرۍزیو رٲچھ، یہِ گٔنٛڈۍزیو سنت مطابق۔ فرمووُے رسول کریمن صلی اللہ علیہ وسلم، وٕچھِ نہٕ ترٛٮ۪ن شخصن کُن رب العالمین، کرِ نہٕ ترٛٮ۪ن شخصن سۭتۍ کلام، کرِ نہٕ ترٛٮ۪ن شخصن پاک و صاف، بلکہِ کرٮ۪کھ عذاب الیمس اندر دٲخل۔ گۄڈنیُک شخص کُس چھُ؟ المسبل، وفی روایہ ازارہ۔ فرمووُکھ، یُس گۄڈو بۄن یزار آسہِ گنٛڈان۔ اگر أسۍ کاندی پام، یِم چھِ یزار چھُ یِمن ژھۄٹان، کۭتیاہ خۄش قسمت چھِ أسۍ۔ وۄنۍ گوٚو، یہِ گژھِ نہ ژھۄٹنُے، یہِ گژھِ ژھۄٹُن، یہِ گژھِ نہٕ زیٹھُن۔ کٲنٛسہِ ہٕنٛدِس وننس پٮ۪ٹھ گژھِ نہٕ یہِ زیٹھراوُن، یہِ گژھِ ژھۄٹُن۔ وۄنۍ گوٚو، کتھ وننس پٮ۪ٹھ؟ یہِ چھُ ووٚنمُت حضرت رسول کریمن صلی اللہ علیہ وسلم۔ خۄش قسمت چھِ أسۍ۔ اختتامس پٮ۪ٹھ ونہو، ییٚتہِ ما گژھِ فٲصلہٕ؟ فٲصلہٕ گژھِ تتی۔ فٲصلہٕ گژھِ کتہِ؟ فٲصلہٕ گژھِ حوضِ کوثرس پٮ۪ٹھ۔ فرمووُکھ، میانیو اُمتیو، بہٕ اوسو پرٛاران کتہِ؟ حوضِ کوثرس پٮ۪ٹھ۔ رسول کریم صلی اللہ علیہ وسلم فرموو، بہٕ آس کتہِ پرٛاران؟ حوضِ کوثرس پٮ۪ٹھ۔ فرمووُکھ، بہٕ چاوہو حوضِ کوثرٕچ ترٛیش، پروردگار آسہِ تہِ تھٲوِتھ تِمن اندر۔ فرمووُکھ، یِم لُکھ ترٛیش چٮ۪ن، لم یظمأ ابدا، تِمن لگٮ۪م نہٕ پتہٕ ترٛیش کینٛہہ۔ اتھ اوس مولوی صٲب ونان، دپان، حوضِ کوثر مٲلِکن کوٚرنس عطا، حوضِ کوثر مٲلِکن کوٚرنس عطا، مےٚ تہٕ حٲضِرن سۭتۍ ترٛیش چاوَن نا نبی، مےٚ تہٕ حٲضِرن سۭتۍ ترٛیش چاوَن نا نبی۔ کوثرس پٮ۪ٹھٕے آسہِ پرٛاران کھاسن بران، کوثرس پٮ۪ٹھٕے آسہِ پرٛاران کھاسن بران، آبِ کوثر چاوناوَن رحمت للعالمین۔ حوضِ کوثرس پٮ۪ٹھ آسہِ پرٛاران ژےٚ تہٕ مےٚ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چاے پننِس اُمتس ترٛیش۔ فرمووُکھ، بہٕ آس ترٛیش بٲگراوان۔ اکھ گوٚو پرُن، بیٛاکھ گوٚو یہِ کوٗتاہ خۄش قسمتی آسہِ۔ ترٛیش چاوَن وول چھُ محمد عربی صلی اللہ علیہ وسلم پننِس اُمتس۔ فرمووُکھ، میٲنۍ اُمتی یِن، میانیو اُمتیو، بٔڑِس تعدادس اندر ییٖزیو، بہٕ چاوہو ترٛیش۔ فرمووُکھ، امہِ پتہٕ یی اکھ جماعت اکھ، بہٕ پرٛزناوکھ یِم، یِم پرٛزناون مےٚ۔ وٕچھِو، مسلہٕ سمجھزیو۔ فرمووُکھ، یِم اُمتی پرٛزناوکھ بہٕ، مےٚ پرٛزناون یِم۔ صحابو کوٚر اکہِ ساتہٕ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ کِتھ کٔنۍ پرٛزناوہکھ پنٕنۍ اُمتی؟ رسول اللہ صلی اللہ علیہ وسلم فرموو مثال، فرمووُکھ، یہِ گوٚو کرٛہنٮ۪ن گُرٮ۪ن اندر اگر کانٛہہ داغدار گُر آسہِ، کرٛہنٮ۪ن گُرٮ۪ن اندر اگر کانٛہہ داغدار گُر آسہِ، پتہٕ دپو پننِس مٲلکس، یِمو منٛز پرٛزناو یہِ گُر، أمِس کوٗتاہ گژھِ یہِ سہل؟ صحابو دوٚپ، یہِ چھُ واریاہ سہل أمِس مٲلکس امہِ کھیٚلہِ منٛز امہِ رنٛگُک گُر کڑُن۔ فرمونکھ، یِتھے کٔنۍ پرٛزناوکھ بہٕ پنٕنۍ اُمتی۔ میانٮ۪ن اُمتین آسن وضوہٕکۍ تان چمکان۔ کیٛاہ آسنکھ چمکان؟ وضوہٕکۍ تان۔ اتھ حدیثس اندر چھُ آمُت وننہٕ، یِم پرٛزناون مےٚ، بہٕ پرٛزناوکھ یِم۔ معنی گوٚو، یِمو چھُ نٮ۪ماز پٔرمٕژ، تیٚلی پرٛزنٲو یِم رسول کریٖمن صلی اللہ علیہ وسلمن۔ یِم چھِ نٮ۪مازِ گُزار۔ نٮ۪ماز تہِ سۄ قبوٗل سۄے، صلوا کما رأیتمونی اصلی۔ نٮ۪ماز گٔے سۄے، یۄس نٮ۪ماز ہٲو رسول اکرمن صلی اللہ علیہ وسلمن۔ وۄنۍ دَپہِ کانٛہہ، نہ حظ، بہٕ پَرٕ پننہِ آیہِ نٮ۪ماز، نہ حظ، مےٚ چھِ فلٲنۍ سٕنٛز نٮ۪ماز، فِستٲنۍ سٕنٛز نٮ۪ماز، یہِ چلہِ نہٕ کینٛہہ۔ فرمووُکھ، یِم پرٛزناون مےٚ، بہٕ پرٛزناوکھ یِم۔ یِمن تہِ آسٮ۪م ترٛیشہِ ہٕنٛز ضروٗرت، یِم یِہن ترٛیش چٮ۪نہٕ خٲطرٕ، لیکن یِمن تہٕ مےٚ درمیان گژھِ پردٕ حٲیِل۔ فرمووُکھ، بہٕ وَنہٕ، انہم منی، اے پردٕ ترٛاوَن والیو، یِم حظ چھِ میٲنۍ اُمتی۔ مےٚ یی واپس وننہٕ، یِم نہ حظ چھِ چٲنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن یہِ خۄش آو، یہِ تہِ کوٚرُکھ۔ یِمو چھِ دیٖنس ژۄچہِ کرِمژ، یِمو چھِ حدیثن مکھول تہٕ ٹھٹھٕ کٔرمٕتۍ، یِم ٲسی حدیث پالن والٮ۪ن، سُنت پالن والٮ۪ن پامو سۭتۍ زدٕ کران۔ یِم نہ حض چٲنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ کیٛاہ وَنہِ رسول اکرم صلی اللہ علیہ وسلم؟ سحقاً سحقاً لمن غیر بعدی۔ ہے، گٔژھِو وۄنۍ، وۄنۍ نہ دِیِو تُہۍ ترٛیش محمد رسول اللہ۔ أسۍ چھا کم خوش قسمت؟ اگر أسۍ رسول صلی اللہ علیہ وسلم سُنٛد سُنت پالو، پتہٕ دِن لُکھ اتھ پٮ۪ٹھ پامہٕ، پتہٕ کرن طنز، پتہٕ گژھِ باقٕے چیٖز، فستٲے۔ کم ہمت گژھنٕچ چھنہٕ ضروٗرت۔ وۄنۍ گوٚو سُنتِ مبارکن چھُ لول بلنٕچ ضروٗرت، سُنت چھِ اپناونٕچ ضروٗرت، عملاونٕچ ضروٗرت۔ یعنی انسان گژھِ نہٕ کم ہمت یِمن چیٖزن پٮ۪ٹھ گژھُن کینٛہہ۔ اللہ تعالیٰ ہس منٛگو رۄبہ بوزنہٕ پتہٕ دِ عمل کرنُک توفیق۔ پروردگارا سٲنۍ جٲیز حاجات کر روا۔ پروردگارا سٲنۍ مشکل کر حل۔ عرشہِ والہِ آگہٕ أسۍ چھِ آمٕتۍ آز واریاہ کال گژھنہٕ پتہٕ رۄبا چٲنِس گرس اندر، چٲنِس درس پٮ۪ٹھ۔ پروردگارا، یِمو ساروٕے اَسہِ نِش أنۍمٕتۍ پننہِ پننہِ آیہِ۔ سُہ کُس آسہِ نہٕ، ییٚمِس نہٕ پنٕنۍ مسٲیِل آسن، پنٕنۍ مُشکِلات آسن، لۄکٹِس لۄکٕٹۍ پٲٹھۍ، بٔڑِس بٔڑۍ پٲٹھۍ۔ رۄبا، یِمن چھِ سارنٕے مسٲیِل، مےٚ تہِ پنٕنۍ مسٲیِل۔ رۄبا، أسۍ چھِ آمٕتۍ چٲنِس دربارس اندر۔ پروردگارا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ رۄبا، سانٮ۪ن بیمارن بخش شفا۔ رۄبا، شفایہِ کٲمل کر عطا، شفایہِ عاجل کر عطا۔ رۄبا، یتھ علاقس اندر، یتھ گامس اندر یِم بیمار آسن، تِمن بخش شفا، شفایہِ کٲمل کر عطا، شفایہِ عاجل کر عطا۔ رۄبا، اَسہِ دِ ژیر تام قرآن حدیث بوزنُک توفیق۔ چونکہ یتھ مجلس اندر چھُ اسہِ دعوت خصوصی، یتھ ونو، محترم مشتاق احمد ویری صٲب۔ پٔتمِس اجتماعس اندر چھُ مےٚ یاد، ییٚلہِ ویری صٲب آے، تمہِ ساتہٕ اوس تِمن ٲسس تکلیف۔ سُہ اجتماع کوٚر اسہِ پتہٕ، لیکن سُہ مزٕ روو، سۄ چاشنی رٲو، ییٚمہِ خٲطرٕ جمع ٲسۍ گٔمٕتۍ۔ لیکن آز انن تِم تشریف انشاءاللہ، آز بولن محترم مشتاق احمد ویری صٲب انشاءاللہ۔ اللہ تعالیٰ دِیٖنو تُہۍ تہِ مےٚ بوزنہٕ پتہٕ عمل کرنُک توفیق۔ سانٮ۪ن حالن پٮ۪ٹھ کٔرِن رحم، سانٮ۪ن عیالن پٮ۪ٹھ کٔرِن رحم، یتھ مٹنس کٔرِن ابدالآباد پروردگار، ییٚتہِ کِس انتظامیہس کٔرِن آباد پروردگار، ییٚتہِ کِس امامس کٔرِن آباد پروردگار، ییٚتہِ کٮ۪ن نمازٮ۪ن کٔرِن آباد پروردگار، یِمن جوانن کٔرِن آباد پروردگار، یِمن جوانن کٔرِن رٲچھ پروردگار، کورِ مالٮ۪ن کٔرِن یٲری پروردگار، گوٚبرٕ مالٮ۪ن کٔرِن یٲری پروردگار۔